جان میانہِ بزرگا، میون ٹوٹھ نبی فرماوان، ومن أوتي الذكر ذكره الله۔ ییٚمہِ خدایَن ذِکر کرنُک توفیق دیُت۔ ییٚمِس خدایَن، پیغمبر صٲب علیہ السلام، ذِکر کرنُک توفیق، ذكره الله۔ أمِس چھُ پروردگار کائنات انعام دِوان، رۄبِ کائنات چھُ أمۍ سُنٛد ذِکر کران۔ ییٚلہِ أمۍ خدایَن ذِکر کرنُک توفیق دیُت، مگر رۄب چھُ دَپان، میانہِ طرفہٕ گوٚو انعام، ییٚلہِ ژٕ مےٚ یاد کرکھ، ذكره الله، ژےٚ کیٛاہ چھُ یاد کران؟ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ، لأن اللہ تعالیٰ، کیٛازِ رۄبِ کائنات چھُ فرماوان، رۄبِ کائنات سُنٛد حُکم چھُ یِہوٚے، فاذكروني أذكركم۔ تُہۍ کٔرِو رۄبِ کائنات سُنٛد یاد، تُہۍ کٔرِو پروردگار یاد۔ رۄب چھُے دَپان، بہٕ کَرٕ تُہُنٛد چرچہٕ پننٮ۪ن ملکن منٛز۔ گۄڈٕنیُک انعام چھُے ژےٚ یِہوٚے۔ گۄڈٕنیُک توفیق، گۄڈٕنیُک ییٚلہِ ژےٚ یہِ توفیق میلی، اَتھ چھُے اَکھ انعام۔ ژٕ کَرَکھ رۄب سُنٛد ذِکر، رۄب کَری، کیٛازِ رۄب سُنٛد وعدٕ چھُ یِہوٚے، ییٚلہِ ژٕ مےٚ یاد کَرَکھ، رۄب کَرِ چون چرچا۔ تُہۍ چھا ہٮ۪کان سٲری؟ رۄب کَرِ تُہُنٛد یاد۔ بوٗزِو تُہۍ یہِ کَتھ۔ دوٚیِم فرموو رسول اکرم صلی اللہ علیہ وسلمن، ومن أوتي الدعاء، ہتا ییٚمِس میٲنِس بندس دعا کرنُک توفیق میلیو۔ کیٛاہ میلیوس؟ کران چھا وٕنکٮ۪ن کانٛہہ دعا؟ نہ کران چھا۔ الا مےٚ وٕنکٮ۪ن صلاح پھِرنٕچ دور آسان، وۄنۍ آسان گوٚمُت صلاح پھِرنٕے، میون جوان بُزرگ آسان گوٚمُت۔ الدعاء مخ العبادة۔ میٲنۍ ٹٲٹھۍ نبیَن فرموو، یُس سا یہِ دعا چھُ، یہِ چھےٚ عبادتٕچ گوٗنٛج۔ یہِ چھُ عبادتُک مغز۔ اوے فرموو میٲنۍ تاجدارن صلی اللہ علیہ وسلم، ومن أوتي الدعاء، ییٚمِس میلیو توفیق دعا منٛگنُک۔ کیٛاہ میلیوس؟ کیٛاہ ؤنِو سٲری؟ ییٚمِس رۄبِ کائناتن توفیق دیُت دعا منٛگنُک، أوتي بالإجابة۔ رۄب چھُ دَپان، میٛانہِ محبوب، أمِس چھُ آسان دعا منٛگنَے، مےٚ چھُس آسان اجابت دعاہَس لیٚچھمٕژ۔ ییٚتہِ حظ چھُ دیر، مگر اندیر نہ حظ چھُنہٕ۔ آ، یوٗتاہ ہیٚکہِ دۄہ ہیٚکہِ لٔگِتھ، مگر دعا نا قبوٗل گژھِ نہٕ میانہِ محبوب۔ لہذا ییٚلہِ میون بندٕ مےٚ منٛگان چھُ، اللہ اکبر، أوتي بالإجابة۔ کیٛازِ رۄب چھُ دَپان، میانہِ محبوب، یِم چھِ منٛگان، ییٚلہِ أمِس توفیق میلیو دعا کرنُک، بہٕ چھُس تَتھ دعاہَس اجابت دِوان۔ کیٛازِ؟ لأن الله يقول، کیٛازِ رۄبِ کائناتن فرموو قرآنس منٛز، ادعوني أستجب لكم، میانیو بندو، تُہۍ کٔرِو مےٚ آلو، بہٕ چھُس تُہُنٛد آو بوزان۔ تُہۍ مٔنٛگِو مےٚ دعا، بہٕ چھُس بوزان۔ آپ لوگ اللہ کو پکارو، وہ اللہ سن رہا ہے۔ یہِ چھُ وعدے خداے سُنٛد۔ مگر میانیو جوانو، میانیو بزرگو، أسۍ دوٗرے پروردگارِ کائنات کُن۔ اوے فرموو شاعرن، ہم تو مائل بکرم ہے، کوئی سائل ہی نہیں۔ نہ ییٚلہِ نہٕ کانٛہہ آوٕے دیٖگس پروردگار۔ نہ ییٚلہِ نہٕ کٲنٛسہِ موٚنگُے تہٕ دِیہِ موقعس۔ ییٚلہِ نہٕ کانٛہہ واپس آوٕے، ییٚلہِ نہٕ کانٛہہ تعلق جوڑُے خدایس سۭتۍ۔ اللہ اکبر۔ اوے فرمایو علمدارن، ذکرِ حق پرتو زیوِ دِتھ تالس، یوٗر از ہٲدی زالس کُن۔ نہ کۭژاہ ذِکر چھُ خۄداے سُنٛد کران، نہ کۭژاہ یاد چھُ خۄداے سُنٛد کران۔ ییٚتہِ ٲس اوراد شریٖفٕے پرنہٕ یِوان، سۄ تہِ مۄکلٲو۔ یہِ نہ کتھ کٔرِو، مۄکلو۔ سۄ کیٛاہ ٲس کَتھ؟ ییٚلہِ مُخالفت کرن وٲلۍ بڑے، دوٚپُکھ، ہے، بس نمازا پٔرِو، صلات پٔرِو، باقٕے چھُ مسجد منٛز جٲیز۔ نعوذ باللہ من ذالک۔ مگر تہِ تہِ وَنَے برونٛٹھ کُن کَمہِ آیہِ کوٚر ذِکر ہُنٛد بیان جناب محمد رسول اللہ۔ فرموو نبی صٲبن گۄڈٕنیُک چیٖز، ییٚلہِ یہِ رۄب سٕنٛز ذِکر چھُ، ییٚلہِ أمِس رۄب چھُ توفیٖق دِوان پنٕنۍ ذِکر کرٕنۍ، انعام چھُ دِوان رۄب، رۄب چھُ أمۍ سٕنٛز یاد۔ دوٚیِم توفیٖق چھُس دِوان، یہِ چھُ منٛگان رۄبس کُن۔ رۄب چھُ دَپان، گژھ سا، مےٚ کوٚر چون دُعا۔ کٔژ چیٖز آیہِ؟ اہن حظ، میانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم دوٚپُن، ترٛیٚیِم چیٖز بول، ترٛیٚیِم چیٖز بول، انعام تہِ بول تہٕ توفیٖق تہِ بول۔ دوٚپُن، ییٚمِس یہِ ترٛیٚیِمہِ چیٖزُک توفیٖق میلیو، ومن أوتي الشكر أوتي الزيادة۔ دوٚپُن، ہیوٚو ترٛیٚیِم چیٖز گوٚو یہِ، ییٚمِس توفیٖق میلیو خۄداے سُنٛد شُکران کرنُک۔ کیٛاہ میلیوس؟ توفیٖق میلیوس خۄدایَس کُن۔ نہ، کٔمی کیٛاہ چھے تھٲومٕژ خۄدایَن؟ کِنہٕ تھٲومٕژ چھَنہٕ؟ نہ حظ، کینٛژھ۔ ہا؟ ہر کانٛہہ مسلہٕ آسہِ پروردگار حل کوٚرمُت، ہر کانٛہہ چیٖز، ہر کانٛہہ نعمت۔ مگر رۄب دَپان، میٛانہِ محبوٗبہٕ، ییٚلہِ أمِس بہٕ توفیٖق دِوان چھُس، کیٛاہ؟ ؤنِو سٲری، کَمیُک؟ یہِ چھُ پَنُن شُکُر کَرَن وول ذاتِ پاکہِ حضرتِ۔ ییٚلہِ وۄنۍ یہِ شُکُر کَرَن وول بَنیو، ییٚلہِ أمۍ سُنٛد دِل وۄنۍ شُکران کَرَن وول بَنیو، ییٚلہِ أمۍ سٕنٛز زبان شُکران کَرَن واجی بَنے، میٛانہِ محبوٗب انعام تہِ بوزان، أوتي الزيادة۔ بہٕ چھَس اَمہِ کھۄتہٕ زیادٕ زیادٕ عطا کران۔ کٲشِر پٲٹھۍ وَنو پَتہٕ، آ، یہِ چھُنہٕ پوشَن پَتہٕ پھِرنَسٕے۔ مگر ییٚلہِ شُکران کرن وول، ہے وَن سا، آز چھِ آسان أڑۍ بِدعت تہِ وَنان، تَتہِ چھا باغن منٛز کینٛہہ؟ ہَتہٕ یارٕ، وۄنۍ کَتھے چھَنہٕ۔ وۄنۍ کَتھے چھَنہٕ۔ روز شُکُر کرن وول، بلکہِ کَمسٕے منٛز ہُرٮ۪ر ژَتہِ زٕ کَلاو، ذاتِ پاکہِ حضرتِ۔ آ، بلکہِ 10 پیٹٮ۪ن اوس ساسٕے یِوان، بلکہِ 10 پیٹٮ۪ن آیہِ 10,000۔ نہ، تُہۍ چھا کَتھ مےٚ سمجھ؟ یہِ چھُنہٕ کٲشِر مِثال وَنان۔ یہِ چھُ پروردگارَس وَنان، تٔمۍ چھُ ووٚنمُت، بہٕ دِمو کَمسٕے منٛز نفع۔ مگر ییٚلہِ تُہۍ شُکُر کرن وٲلۍ بٔنِو، ذاتِ پاکہِ حضرتِ۔ دوٚپُن، أمۍ سُنٛد گوٚو توفیٖق، أمۍ سُنٛد کیٛاہ چھِ کٲم؟ ییٚلہِ یہِ شُکُر کرن وول بَنہِ، بہٕ کَرَس زیادٕ زیادٕ عطا۔ اَہَن میٛانہِ محبوٗبہٕ، دوٚپُن، کیٛازِ تۄہہِ چھُو نا معلوٗمٕے؟ رۄب دَپان، لأن الله يقول، کیٛازِ رۄب دَپان وۄنۍ پانَے قرآنَس منٛز، لئن شكرتم لأزيدنكم۔ میٛانیو بنٛدو، تُہۍ کٔرِو میون شُکُر گُزار، تُہۍ بٔنِو میٲنۍ شُکُر گُزار، بہٕ کرہو ضروٗر بہ ضروٗر اَمہِ کھۄتہٕ زیادٕ زیادٕ تۄہہِ عطا۔ کیٛازِ؟ فرموو نا رۄبِ کائناتن، لئن شكرتم لأزيدنكم۔ ییٚلہِ ژٕ شُکُر گُزار بنکھ خۄداے سُنٛد، اَمہِ کھۄتہٕ زیادٕ زیادٕ دِیی ژےٚ پروردگارِ کائنات۔ یورٕ چھُس نبی صٲب وَنان حدیث، یورٕ چھُس رۄب وَنان قرآن۔ تُہۍ چھا توجہ مےٚ کُن؟ مگر اَسہِ منٛز چھا شُکران؟ نہ، ؤنِو سٲری۔ ذِکرُ اللہ چھا کرن وٲلۍ أسۍ؟ نہ حظ، کیُتھ اَسہِ نِش سکوٗنٕے چھُنہٕ کُنہِ، سُے مۄکلیومُت چھُ۔ کرو کیٛاہ؟ لٔگۍ کَتھ تاونَس؟ أسۍ گٔژھۍ راتھ دۄہ کم سے کم، مگر راتھ کم سے کم کینٛہہ وقت، کینٛہہ لمحات گُزارٕنۍ از ذِکرِ ذاتِ پاکِ حضرتِ مشروبت۔ دُعا چھا منٛگان؟ دوٚیِم توفیٖق اوس یہِ، اَتھ اوس انعام، کران چھا؟ ترٛیٚیِم چیٖز، تُہۍ بٔنِو شُکُر گُزار، بہٕ کرو زیادٕ زیادٕ۔ چھا کانٛہہ شُکُر گُزار؟ مۄکلے یِم ترٛےٚ چیٖز، بوٗزِو وۄنۍ ژوٗرِم چیٖز۔ ژوٗرِم کیٛاہ فرموو میٲنۍ تاجدار صلی اللہ علیہ وسلم؟ فرمووُن، ومن أوتي الاستغفار۔ اے میانہِ محبوب صلی اللہ علیہ وسلم، ومن أوتي الاستغفار أوتي المغفرة۔ ییٚلہِ یہِ مےٚ کُن دُعا چھُ منٛگان، ییٚلہِ یہِ میٲنِس دربارس منٛز توبہٕ چھُ کران، أمِس چھُ کران معاف ذاتِ پاکہِ حضرتِ اللہ۔ ییٚلہِ حظ یہِ مےٚ کُن توبہٕ کران چھُ، توبہٕ میٲنِس دربارس منٛز کران چھُ، بہٕ چھُس أمِس اکھ انعام دِوان، سُہ کیٛاہ گوٚو؟ أوتي المغفرة۔ اللہ اکبر۔ بہٕ چھُس أمۍ سُنٛد توبہٕ قبوٗل۔ آ، بہٕ چھُس أمۍ سُنٛد توبہٕ قبوٗل۔ لأن الله اللہ، کیازِ رب کائنات فرماوان، یقول استغفروا ربکم انہ کان غفورا رحیما۔ ییٚلہِ پروردگار کائنات سٕنٛدِ دربارٕ منٛز آو توبہٕ کرنہٕ خٲطرٕ، استغفار کرنہٕ خٲطرٕ، اے میانہِ محبوب، اکثر بخشن مغفرت تہِ چھُسس کران۔ اللہ اکبر، اللہ اکبر۔ یُتھُے سیٚن بناوان، زن چھُ آسان اَمی ساتہٕ پننہِ ماجہِ تھن پیوٚمُت۔ سیٚنا، مگر ییٚلہِ توبہٕ، کٔژ چیٖز آیہِ وۄنۍ؟ تَلہٕ سا وَن، گۄڈٕنیُک ذِکر کس سٕنٛز؟ تَتھ دٔلیٖل چھِ وَنٕنۍ خۄداے سٕنٛز۔ رۄب چھُ دَپان، بہٕ چھُس چون یار۔ دوٚیِم کیٛاہ؟ ییٚلہِ یہِ دُعا چھُ، رۄب وَنان، بہٕ چھُس دِوان انعام، بہٕ چھُس دُعا قبوٗل۔ ترٛیٚیِم، ییٚلہِ یہِ شُکران چھُ، رۄب دَپان، بہٕ چھُس انعام دِوان، زیادٕ زیادٕ چھُس عطا۔ ژوٗرِم، ییٚلہِ یہِ استغفار کران، بہٕ چھُس نہٕ واپس دَگہٕ دِلی کران، بہٕ چھُس دَپان، وَلہٕ 40 ؤری تہِ آکھ، اَدٕ گٔیی 40 ؤری تہِ گۄناہ کران، وَلہٕ از گٔیی مغفرت ذاتِ پاکِ حضرتِ۔ کٔژ چیٖز آیہِ؟ نبی صٲبو فرموو، ژور توفیق ییٚمِس میلے، أمِس چھِ ژور انعام تہِ دِوان ذاتِ پاکِ حضرتِ۔ وۄنۍ صلی اللہ علیک یا رسول اللہ۔ اَسہِ کُن کر اکھ نظر، مزاق کٔشیٖرِ منٛز۔ غمو داغو وسان، اللہ صلی نہ خوش قسمت تہِ کوتاہ چھُ یہِ ذِکر کرن وول۔ نہ خوش قسمت تہِ کوتاہ چھُ یُس یہِ پروردگارِ کائنات سُنٛد یاد چھُ آسان کران۔ تُہۍ چھا کران؟ تۄہہِ ؤنِو سٲری یا رسول اللہ۔ کوتاہ خوش قسمت چھُ۔ ہا؟ اتھ منٛز چھُ پنٕنۍ اولیاء عظام، یِم ٲسۍ کران ذِکرِ ذاتِ پاکِ حضرت، یِم ٲسۍ کران ذِکرِ جناب محمد۔ یاد تھٲیزِ، فرموو آقا کریم جناب رسول اکرم صلی اللہ علیہ، ہو ذِکر کرن والٮ۪ن ہو مبارک۔ انا میانہِ محبوب کیازِ؟ دوٚپُن، ژےٚ چھُے نا معلوم، ژےٚ چھُے نا معلوم؟ کٲتۍ نبیَن فرموو، ان للہ عبادا یؤذن لہم یوم القیامہ۔ رۄبِ کائنات سُنٛد ٹوٹھ نبی فرماوان، قیامتٕکۍ دۄہ آسن پروردگارِ کائنات سٕنٛدۍ کینٛہہ بندٕ تِم۔ رۄبِ کائنات سٕنٛدۍ بندٕ آسن تِم کینٛہہ قیامتٕکۍ دۄہ۔ اہن حض، تاجِ نبی، تِمن تہِ آسہِ۔